السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی النبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین، اما بعد۔ يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، أعوذ بالله من الشيطان الرجيم، وتعاونوا على البر والتقوى۔ اللہ بزرگ برتر سٕنٛدٮ۪ن حمد و ثناہن سۭتۍ درود و سلام بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕنکیٚنس چھُس بہٕ تۄہہِ برونٛہہ کنہِ اکہِ محبوب ادارٕ کہِ حوالہٕ، دارالکتاب والسنہ جمعیت اہل حدیث ویری، یُس زن الحمدللہ تُہُنٛد محبوب ادارٕ چھُ، یُس زیر سرپرستی جمعیت اہل حدیث جموں کشمیر چھُ۔ الحمدللہ ییٚمِچ کٲم جٲری و سٲری چھِ تُہنٛدِ تعاونہٕ سۭتۍ تہٕ تُہنٛدِ امداد سۭتۍ، رب العالمین سٕنٛدِ فضل و کرمہٕ سۭتۍ چھِ وٕنکیٚنس گۄڈٕنِچ سلیب جٲری۔ یُس تۄہہِ تعاوُن وٕنیُک تامَتھ پیش کوٚروٕ، تَمِچ عملی تصویٖر چھُو تُہۍ پنٛنیو چشمو مظاہرٕ کران وٕنکیٚنَس۔ اَتھ سلسلس اندر چھُ گُزٲرِش کہِ یہِ کینٛژھا وٕنیُک تامَتھ سٲنِس بِساطس منٛز اوس، تہِ اوٚن اَسہِ بروے کار اور اَمہِ پتہٕ واتنوو یہِ گۄڈٕنِکِس منزلس تام، ییٚمِچ سلیب وٕنکیٚنَس جٲری چھِ۔ مگر محدوٗد وسائل تہٕ محدوٗد افراد آسنہٕ کِس صوٗرتس اندر چھِ أسۍ گُزٲرِش کران تمام مُسلمانن بلا لحاظ مسلک و جماعت، یہِ ادارٕ چھُ پننہِ نوعیتُک منفرد تہٕ ممتاز ادارٕ، ییٚمہِ حیثیت کہِ دٔچھِنۍ پوٗرِس اندر چھُنہٕ ییٚمہِ لحاظہٕ کٕہٕنۍ تہِ ادارٕ وٕنیُک تام ایسٹیبلش کرنہٕ آمُت، قٲیِم کرنہٕ آمُت، یتھ منٛز زن الحمدللہ ہتن منٛز أسۍ طلباء تہٕ طالبات ہٮ۪کوکھ ایکاموڈیٹ کٔرِتھ۔ وٕنکیٚنس چھِ آلریڈی ییٚمہِ ادارٕ کہِ حوالہٕ مقٲمی طور اکھ درسگاہ سرگرم عمل، پننِس منزلِ مقصوٗدس کُن روا تہٕ دوا، یتھ اندر ٹچنگ 200 بچہِ تہٕ بچی چھِ وٕنکیٚنس زیر تعلیٖم۔ مگر أسۍ چھِ یژھان یہِ ادارٕ علاقس اندر اکھ سُہ خواب شرمندۂ تعبیٖر بناوُن، یُس زن سانیو اسلافو چھُ وٕچھمُت کہِ ییٚتہِ پٮ۪ٹھ گژھِ حفاظ، ییٚتہِ پٮ۪ٹھ گژھِ قراء، ییٚتہِ پٮ۪ٹھ گژھِ علماء، ییٚتہِ پٮ۪ٹھ گژھِ فضلاء اسہِ حٲصِل سپدٕنۍ۔ اتھ ادارس چھِ وٕنکیٚنس انتہٲیی زیادٕ تُہنٛدِ تعاونٕچ ضروٗرت۔ یہِ ادارٕ چھُ وٕنکیٚنس تۄہہِ اپیل کران، گُزٲرِش کران کہِ مےٚ کٔرِو سا خانہٕ پوٗری۔ اتھ سلسلس اندر آسہِ اکاؤنٹ نمبر دِتھ۔ اگر محض اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ تہٕ خوشنوٗدی خٲطرٕ پرٛٮ۪تھ کانٛہہ مُسلمان برونٛہہ کُن یِنٕچ کوٗشِش کرِ، پرٛٮ۪تھ کانٛہہ مُسلمان برونٛہہ کُن یِنٕچ کوٗشِش کرِ، صرف 1000، 2000، 5000، 10,000 رۄپیہِ وٕنکیٚنس اکاؤنٹس اندر جمع کرِ، أسۍ گژھو مستقبل قریبس اندر دوٚیِم منزل تہِ تۄہہِ برونٛہہ کنہِ پیش کرن۔ اور دوٚیِم منزل پیش کرنہٕ پتہٕ آسہِ انشاءاللہ العزیز صلاح مشور یہِ ادارٕ کمہِ نوعیتُک کرہون أسۍ قومس حوالہٕ۔ اُمید قوی چھِ کہِ مُسلمان یِتھ پٲٹھۍ سابقہ ایامن اندر چھِ اَسہِ گٔمٕتۍ انتہٲیی زیادٕ خۄش، انتہٲیی زیادٕ مسرت بخشان، أزکہِ اپیل پٮ۪ٹھ تہِ کرن اَسہِ انتہٲیی زیادٕ خۄش مُسلمان اور برونٛہہ کُن یِتھ کرن یتھ ادارس مکمل تعاوُن پیش، پننہِ زکوٰۃ سۭتۍ، پننہِ صدقات سۭتۍ، پننہِ خیرات سۭتۍ، پننہِ تعاونہٕ سۭتۍ۔ تہٕ وٕنکیٚن کِس دورس اندر رۄپیس 5000، 10,000 اکاؤنٹس اندر تراوٕنۍ، رۄپیہِ 1000 تہٕ 2000 اکاؤنٹس اندر تراوٕنۍ، یِم ماجہِ کورِ تہِ بوزان آسن، تِم تہِ یِن پنُن تعاوُن پیش کرنہٕ خٲطرٕ برونٛہہ کُن۔ یِم آفیسر، یِم تُجار، یِم مقٲمی افراد تہٕ یِم مُختٔلِف مُسلمان یِم زن سٲنۍ یہِ عرض داشت آسن گوش گُزار کران، تِمن سارنٕے چھُ گُزٲرِش کہِ تِم کرن انشاءاللہ اَسہِ یتھ موقعس پٮ۪ٹھ تہِ خۄش۔ اللہ تعالیٰ کرِ تِمن دُنیاہس اندر تہِ عزت و وقار عطا، آخرتس اندر تہِ سُرخ رویی عطا۔ اسہِ سارنٕے چھُ مُسلمانن یہِ حق بنان کہِ أسۍ گژھو وتعاونوا علی البر والتقویٰ ہس تحت یِمن ادارن لول برٕنۍ، یُس تہِ ادارٕ اسہِ آلو آسہِ کران۔ تہٕ وٕنکیٚنس چھُ تۄہہِ پنُن محبوٗب ادارٕ دارالکتاب والسنہ ویری آلو کران۔ تُہۍ یِیِو برونٛہہ کُن اور ییٚمِچ دوٚیِم منزل کٔرِو مُکمل کرنس اندر پنُن تعاوُن پیش۔ وما علینا الا البلاغ۔ اللہ تعالیٰ کٔرنو تۄہہِ ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد۔ یُس وٕنیُک تامَتھ تۄہہِ تھٮ۪کُن لایق کردار کوٚروٕ پیش، تَتھ چھِ أسۍ سلام کران، چاہے سُہ مساجدن ہٕنٛدِس معاملس اندر، چاہے سُہ مۄنٛڈن تہٕ مسکیٖنن ہٕنٛدِس معاملس اندر، جماعت کِس معاملس اندر، یا بنات کِس معاملس اندر، یا بیٚیہِ کُنہِ حوالہٕ یُس تۄہہِ تعاوُن کوٚروٕ۔ تہٕ وٕنکیٚنس چھِ أسۍ اُمید قوی تھاوان، تُہۍ کٔرِو انشاءاللہ العزیز ییٚمہِ ادارٕ کہِ حوالہٕ تہِ پنُن پان وفادار و وفا شعار پیش۔ وعدٕ چھُ کوٚرمُت اللہ تعالیٰ ہن، ان تنصروا اللہ ینصرکم، ہرگاہ تُہۍ اللہ تعالیٰ سٕنٛدِس دیٖنس کٔرِو مدد، تۄہہِ کرِ مدد پروردگار، ویثبت اقدامکم، بیٚیہِ کرِ ثبات قدمی عطا پروردگار، بیٚیہِ کرِ اللہ تعالیٰ تۄہہِ دُنیاہس اندر ہمو غمو تہٕ پریشٲنیو نِش تہِ آزاد۔ کیازِ پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، داووا مرضاکم بالصدقہ، پننٮ۪ن بٮ۪مارٮ۪ن ژھٲنٛڈِو علاج اللہ تعالیٰ سٕنٛدِ وتہِ منٛز صدقہٕ خیرات کرنہٕ سۭتۍ۔ تُہۍ کٔرِو أزۍ پنُن پان اتھ معاملس اندر وفادار پیش۔ تُہۍ تھٲیِو اُمید کہِ اللہ تعالیٰ دِیہِ بٮ۪ماریو نِش تہِ نجات، مُصیبتو نِش تہِ نجات، مصٲیبو تہٕ مُشکلاتو نِش تہِ نجات۔ اُمید چھُس بہٕ بیٚیہِ تھاوان نیران نیران، مُسلمان کرن نہٕ یتھ گُزٲرشہِ پٮ۪ٹھ أسۍ مایوس کینٛہہ، بلکہِ تھاوٮ۪ن شاد، خۄش، تِمن کرِ خۄش ذاتِ پاکہِ حضرت اللہ جل شانہ۔ وما علینا الا البلاغ۔ اکاؤنٹ نمبر آسہِ دِتھ، اور تُہۍ وٕچھِو وِیو تہِ پانے ییٚمہِ ادارٕچ، یہِ کوٗتاہ خوٗبصوٗرت چھُ وٕنکیٚنس تُہنٛدِ تعاونہٕ سۭتۍ تہٕ رۄبہٕ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ اللہ تعالیٰ کٔرِنو ہر حالس اندر پنٕنۍ تایید پیش، پنٕنۍ نصرت پیش۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔